سلیمٕے کیٛاہ ٹاٹھیا مےٚ چھِ خبر ژٕ کَتہِ چھَکھ آسان سلیٖمٕے مَکر پَنٕنۍ زِندگی واران ژےٚ چھے نہٕ خبر چانہِ زِندگی لٔگۍ داوَس ژےٚ پھیری سلیٖمٕے مگر وقت آسہِ گوٚمُت ٹاٹھیا مےٚ اوس اِنجیٖنَر صٲبَن ناد سوٗزمُت تٔمۍ سٕنٛدِسٕے دَفتَرَس منٛز ٲسٕس کوٗر ژےٚ چھے نہٕ خبر الطاف صٲب چھُ أکِس أمیٖر مٲلۍ سُنٛد نیٚچوٗ تہٕ ژٕ چھَکھ أکِس غریٖب مٲلۍ سٕنٛز کوٗر کوٗرِ چھٲنۍ اَرمان گٔژھ نہٕ دَفَن گژھٕنۍ ٹاٹھیا الطاف ناتھ چھُنہٕ تیُتھ لٔڑکہٕ تٔمۍ چھُ مےٚ ووٚنمُت بہٕ ترٛاو چانہِ خٲطرٕ سورُے کوٗرۍ یِم أمیٖر لُکھ ہٮ۪تھ یِم چھِ لالچی آسان یِم چھِ غریٖب کورٮ۪ن دولت کِس زالَس منٛز یِہٕنٛز زِندگی وَدوٕنۍ تہٕ رِوٕنۍ بَناوان کوٗرۍ ٹاٹھیا نہ چھے ژےٚ سراسر غلط فہمی سٲری نہ چھِنہٕ ہِوی آسان کوٗرۍ مَژھن اَتھ نارٕ کھۄڈَس وۄٹھ کوٗری ژےٚ چھے نہٕ خبر أمیٖرَن ہے چھِ سَتھ بُتھ چَندَس آسان یِم کیٛاہ زانَن غریٖب سٕنٛز قدٕر کوٗری پٔٹِس ہَوِنۍ چھُ پوٚٹُے شوٗبان ٹاٹھیا بہٕ وَنَے کَتھ خبر کیٛاہ الطاف صٲبَس وعدٕ کوٚرمُت زِ بہٕ کَرٕ ژےٚ سۭتۍ خانٛدَر کوٗرۍ خۄجہِ چھُ اَکھ دولت منٛد اِنسان تہٕ بہٕ چھُس اَکھ نَرِ موٚزوٗر کوٗری کَتھ بوز مہ کَرناو پنٛنہِ مٲلۍ سٕنٛزِ توتہِ لَتہٕ مۄٹھ ٹاٹھیا ٹاٹھیا ہرگا ژٕ میٛٲنۍ زِندگی ٹٲٹھ چھے ژٕ گژھ آز خۄش صٲبہٕ رِشتہٕ منٛگنہِ کوٗری دِل نَے چھُم نہٕ گوٲہی دِوان ٹاٹھیا اَکھ کَتھ تھٲیزِ یاد ہرگاہ نہٕ مےٚ الطافَس سۭتۍ رِشتہٕ گوٚو بہٕ کَرے خۄدکٔشی بَس بَس کوٗری بَس کَر بَس کَر کوٗری چانہِ موٗجوٗبَے گژھٕ بہٕ تِکیٛازِ کوٗر چھَم نہٕ زامٕژ نیرِ کوٗری نیرِ خۄدایَس اَہنہِ کوٗری نیرِ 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 بہٕ تَرَے اَپور ہا خۄداے کوٗر مہٕ زیٚیِن کٲنٛسہِ خاص کَر غریٖبَس صٲب اَسلام علیکُم وعلیکُم اَسلام عاشق اسدا وۄتھ ژےٚ چھےٚ تَتھ زانٛہہ کُرسی وٕچھمٕژ یہِ ہا چھِ أمیٖر ہِنٛدِ خٲطرٕ فقیٖر ہِنٛدِ خٲطرٕ نہٕ کیٚنٛہہ خۄجہِ صٲب بیادبی حظ ماں غلطی حظ گٔیَم یہِ أمیٖری نہ حظ چھَنہٕ خۄجہِ صٲب پوشوٕے آ مےٚ حظ چھِ پاے رَٹِم اَکھ زٕ ہَتھ رۄپیہِ ییٚلہِ تہِ غریٖبَس کیٚنٛہہ حاجت چھُ آسان سُہ چھُ یِوان أمیٖر سُنٛد گَرٕ خۄجہِ صٲب بہٕ حظ چھُس پٔزۍ پٲٹھۍ غریٖب مگر فقیٖر نہ حظ چھُس کیٚنٛہہ پنٛنٮ۪ن نَرٮ۪ن ہُنٛد خوٗن کٔرِتھ حظ چھُس بہٕ پَنُن ہاکھ بَتہٕ کھٮ۪وان أمیٖر لُکَن ہِنٛدۍ پٲٹھۍ نہ حظ چھُس نہٕ لُکَن ہُنٛد خوٗن چٮ۪تھ پنٛنہِ رنٛگہٕ منٛدورِ بَناوان آ ژھٕلہ آز چھِ ژےٚ بَڑٕ کَتھ آمژٕ سٲنۍ ژھیٚٹھۍ پھٔلۍ گٔیا کھیٚنۍ مٔشتٕے غریٖب آسُن نہ حظ چھَنہٕ پام مگر غریٖبَس بے قدری حظ چھِ سٮ۪ٹھاہ گۄناہ خۄجہِ صٲب أمیٖرَس تہِ چھِ تور تِمَے ڈاے گٔژھ کَفنہِ نِنۍ أمِس غریٖبَس تہِ چھِ تِمَے ڈاے گٔژھ کَفنہِ اَصلہ تھاوَن یہِ تقریٖر کَرُن وَنُن کیٛاہ اوسُے وَنُن خۄجہِ صٲب بیادبی ماف بہٕ حظ چھُس حَلَم دٲرِتھ آمُت خبر کَتھ میٛٲنۍ کوٗر حظ چھِ خۄجہِ صٲب چٲنِس نیٚچوٗ سۭتۍ خانٛدَر کَرُن یَژھان خاموش فقیٖرا ژےٚ کِتھ پٲٹھۍ کٔرٕتھ یہِ وَننٕچ جُرَتھ آیِنٛدٕ اَگرَے ژٕ کَتھ کٔرٕتھ زبان اَنے مٕلہٕ کٔڑِتھ خۄجہِ صٲب بَلاے حظ لَگَے یِمو حظ چھُ پانہٕ ؤنۍ خانٛدَر کَرنُک وعدٕ کوٚرمُت خۄجہِ صٲب بَلاے حظ لَگَے خۄجہِ صٲب ہَتھ خۄجہِ صٲب بَلاے لَگَے ژےٚ وَنُے نہ دَفا گژھِ تہِ تُہۍ چھُو سٕژنہِ پٮ۪ٹھ اَژان ہٕژ پٮ۪ٹھ نیران
خۄجہِ صٲب کورِ مٲلِس پٮ۪ٹھ کٔرِو رحم خۄجہِ صٲب، بہٕ چھُس اکھ غریٖب کورِ مول، مدد کٔرتو میانہِ یتھ ٹوبہِ لتمن خۄر صٲب. ژٕ گژھ تباہ دباغت خۄجہِ صٲب، اگر ژےٚ کوٗر آسی زامٕژ تہٕ ژٕ زانہکھ کورِ ہُنٛد قدر. خۄجہِ صٲب ییٚمہِ دولتُک ژےٚ گُمنڈ چھُ، خۄجہِ صٲب یہِ چھُ اکھ کل دود، یہِ چھُ اکھ کل دود. کیاہ جواب دِتھ خۄجہِ صٲب واحد القہارس نِش؟ ژےٚ کوٚرُتھ غریٖب کورِ مٲلۍ سٕنٛدِس دِلس تحراج، غریٖب سُنٛد اکھ کری خۄجہِ صٲب چھا، ژےٚ کٔرٕتھ میانہِ ٹوپہِ خۄجہِ صٲب لتمُن. امہِ نشہِ والی خۄدا، یہِ چھُے میون بد دا. ہیلس فقیٖرا دفا گژھ ییٚتہِ دفا گژھ. سرمایہِ دارن چھُنہٕ کینٛہہ تہِ آر، سرمایہِ دارن چھُنہٕ کینٛہہ تہِ آر، خانٛدر بنوو کیتی باپا، تہٕ غریٖب چھُے پریشانو غریٖبس کوٗر زن چھُ طوٗفان، غریٖب چھُے پریشانو غریٖبس کوٗر زن طوٗفان. سوٗزمُت خٲرٕے گوٚژھُس آسُن، خبر یِمو خۄجہِ صٲبنیو کیٛاہ آسٮ۪س ووٚنمُت. میٛانہِ پاک پروردِگارا، میون ٹوٹھ گوٚژھ آسان تہِ گِنٛدان یُن واپَس. آے خۄدایا کۭژاہ پریشان گٔیَس بہٕ، کیٛاہ کَرٕ. ٹاٹھیا کیٛاہ بیٚیہِ کوٗرۍ اکھ ہا ژٕ ٹاٹھیا آس ہیبی کیٛاہ اوٚنہے ٹاٹھیا تِمو کوٗرۍ؟ ژےٚ وَنیومَے نہ کٔمِس ظٲلِم خۄجہِ سٕنٛز کَتھ کٔرٕتھ، یِمَن أمیٖرَن ہے چھِ کوٗرۍ سَتھ پُش چَندَس آسان. ٹاٹھیا ژٕ کیٛاہ یہِ وَنان، مےٚ چھُنہٕ کِہیٖنۍ سَمٕجھ یِوان. صاف صاف وَنو دٔلیٖل کیٛاہ گٔے، ژےٚ ما گٔیی خۄجہِ صٲبَس سۭتۍ لَڑٲے؟ کوٗرۍ نہ کوٗرۍ نہ مَتُلُم زَخمَن کرٛاے کوٗرۍ، مَتُلُم زَخمَن کرٛاے. ٹاٹھیا ژٕ کیٛاہ چھُکھ وَدان، چانہِ وَدنہٕ سۭتۍ حظ چھِ مےٚ چِکرَس گژھان پارٕ پارٕ. کوٗرۍ وَدنہٕ تٔتھۍ لایَکھ گوم نہ کوٗرۍ، چانہِ موٗجوٗب ترٛایَم خۄجَس یہِ ٹوٗپۍ کھۄرَن تَل، کوٗرۍ میٛانہِ ٹوپہِ آیہِ لَتمُن کَرنہٕ، کوٗرۍ بالہِ دَکہٕ دی دی نٮ۪بَر چھِ آ میٛانہِ خۄداے، کوٗر مہٕ زیٚیِن کٲنٛسہِ کاس کٔر غریٖبَس. اے کوٗری مےٚ ہَے چھی وۄنۍ تَل کیٛاہ تھانۍ باسان، مےٚ ہَے باسان بہٕ ما مَس کوٗری کوٗری مَوَد کوٗرۍ، یہِ چھُ غریٖبَن قٕسمَتَس لیٚکھِتھ آسان. اے میٛانہِ خۄدایہِ تَل میٛٲنۍ کوٗرۍ، نیر گژھ نیر گژھ، بہٕ چھُس ٹھیٖک، نیر گژھ کوٗری نیر گژھ.
وادناو مے کوئی ما وادناو خدا کرے سہل کوئی خدا کرے سہل سلیمے سلیمے لوت کے کات بوجی کات بو سلیمے وچھ مے ہج خبر سے چن سٹارٹس کے مینج ڈیڈس نش بیز دی میس ڈیڈی سے تمہن کل کوڑمت التا یہ چون تہ میون ملاقات بخری سون محبت اس اخاب اس تبی رستی ختم گو سلیمے گھر وری تھی بوزم سورے یہ تہ سپدمت جگر سے گوم پار پار امی قصور وار صرف بہ صرف بہ یم چون مول مجبور کور سون گھر ین خاطر بس کر الطاف بس قصور نہ چون کی قصور میون تاز بس اکس غریب مل سز کور او ہو سلیم چون بار بار یہ غریب ون بدن صلاح کران مہ دی چانہ باپت سرسی لات بہ کر چپت زو فدا نہ الطاف نہ سمان مین کت ات مول ون خاندر کر کر تھی تت ملنے ٹھ گاڑی بنگلہ عش آرام مے نش کہ مل سلیمے مشنا وعدہ کورمت اد چک غریب مے نہ دولت ضرورت مے ضرورت صرف تو صرف چون الطاف چون تو میون خاندرا بنیا وبال جان خبر چھ یل غریب کور امیر گرس باغن چھ یوان تم سا چھ پامو دیدی گد کران یہ پی تمس کور خودکشی کر نتس پی زندگی پان زال سلیمے قسم چم چانہ محبت اگر بہ خاندر کرنا بہ کر صرف تو صرف ٹھیک ستن تمہ خاطر پیتن میں کھا تہ قربانی دن یا پیتن پن پان دارس کھال الطاف مین کت تہ بوز خبر کیا الطاف یہ نا میانہ جناز برہ مز لاگ مہ روز یہ سٹھا ہمسوس میان قبر پہ بہ روز پیاران اچھا سلیمے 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 بہ روز ٹھے پیاران یوت تام مے آخری شاخس بہ کرنے زان تہ دبائی سلیمے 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 سلیمے